السلام علیکم۔ آز ہاوو بہٕ تۄہہِ کِتھ کٔنۍ رَنو أسۍ مَزٕدار کۄکُر تہٕ سۭتۍ ترٛاوہوس کینٛہہ خاص مسالہٕ یِم اَسہِ گَری چھِ آسان۔ وۄمید چھِ زِ تۄہہِ تہِ یِیِو یہِ کۄکُر پسنٛد، تُہۍ تہِ بنٲیِو یِتھے کٔنۍ۔ پٔکِو کرو جلدی جلدی شروٗع۔ بہٕ گوٚوُس بازر تہٕ اَتہِ اوٚنُم کۄکُر۔ گۄڈٕنٮ۪تھ تھوٚومَس لیٚدرِ آبَس منٛز پھٕکَر دِتھ، اَمہِ پَتہٕ چھُس بہٕ یہِ تِلَس منٛز تَلان۔ یہِ کۄکُر چھُ مےٚ ترٛوٚش ترٛوٚش تَلُن۔ یہِ چھُ اَسہِ تیُتھ کال تَلُن یوٗت کال نہٕ یہِ وۄزُل نار ہیوٗ گژھِ، تہٕ بہٕ چھُس کران اَتٮ۪ن پھل تیٖل استعمال۔ کۄکُر تٔلِتھ کٔرِتھ تھوٚو مےٚ یہِ پلیٹس پٮ۪ٹھ الگ کُن۔ پریشر کُکر کِس بانس منٛز نیوٗ مےٚ پھل تیٖل 3 چمچہٕ، یُس یِہوٚے پھل تیٖل یتھ منٛز زن اَسہِ کۄکُر توٚل۔ اتھ ترٛاوو أسۍ کھڑا مسالہٕ، یتھ ترٛاوٕ بہٕ زِرۍ چمچہٕ اکھ، بیٚیہِ ترٛاوو أسۍ وۄزُل مرژٕوانٛگُن ہوٚکھ۔ أسۍ ترٛاوو یتھ مرژٕ پھٔلۍ کینٛہہ، رۄنٛگہٕ پھٔلۍ کینٛہہ، سبٕز ٲلہٕ زٕ ترٛےٚ، بیٚیہِ ترٛاووس بٕڈ ٲل اکھ، بیٚیہِ ترٛاووس صوبتُے بٲدیان۔ تِلس منٛز یہِ کھڑا مسالہٕ ترٲیِتھ تَوو أسۍ یہِ، تَلہٕ تھاوو أسۍ گیس لوٚتُے یوٗت کال یہِ زرُد ہیوٗ گژھِ۔ اَمہِ پتہٕ ترٛاوو أسۍ یہِ رُہن تہٕ أدرکھ پیسٹ۔ یہِ رُہن تہٕ أدرکھ پیسٹ چھُ مےٚ گری بنومُت۔ اَمہِ پتہٕ ترٛاوو أسۍ یہِ پرٛان تہٕ رُہن پیسٹ۔ یہِ پرٛانہٕ تہٕ رُہن پیسٹ چھُ مےٚ گری بنومُت۔ یہِ چھُ مےٚ اَمیُک ویٖڈیو تۄہہِ سۭتۍ شیئر کوٚرمُت برٛونٛہہ۔ ییٚمہِ گرکُلی مسالہٕ سۭتۍ چھُ سیُن گژھان واریاہ مزٕدار۔ کوٗشِش گژھِ کرٕنۍ کہِ گری بناوو أسۍ مسالہٕ تہٕ گرِکُے مسالہٕ کرو أسۍ سِنٮ۪ن منٛز استعمال۔ اَمہِ پتہٕ چھُ مےٚ گنڈٕ اکھ تھوٚمُت نِکرٲیِتھ، اتھ چھُ مےٚ نیُک نیُک تھوٚمُت کٔرِتھ، ییٚتہِ مسالہٕ سۭتی دِمو أسۍ اتھ تٔلِنۍ۔ یہِ تَلہون أسۍ تیُتھ کال، یوٗت کال نہٕ یہِ گنڈٕ تہِ تھوڑا سا زرٕد ہیوٗ گژھِ۔ اتھ چھُ اورٕ مُشکِنۍ اَتفر نیران اورٕ۔ ییٚلہِ تہِ کۄکُر یا ماز آسہِ رَنُن، گۄڈٕنیتھٕے گژھِ مسالہٕ یِتھے کٔنۍ تیار کرُن۔ پتہٕ وٕچھِو تُہۍ سِنِس کیُتھ مزٕ گژھِ۔ ییٚتٮ۪ن ترٛاوو أسۍ اتھ ٹماٹر جوٗس۔ یہِ چھُ سُے ٹماٹر جوٗس یُس اسہِ بنٲیِتھ اوس تھوٚمُت۔ ییٚمہِ منٛز ترٛاوٕ بہٕ اتھ 3 چمچہٕ۔ ٹماٹر جوٗس ترٛاونہٕ سۭتۍ چھُ یتھ زیادَے مزٕ گژھان۔ اگر نہٕ ٹماٹر جوٗس آسہِ، تُہۍ ہیٚکِو ٹماٹر اکھ زٕ کدوٗکش کٔرِتھ، امہِ پتہٕ یتھ سۭتۍ ترٛٲیِتھ، امہِ پتہٕ یہِ تیار کٔرِتھ۔ یہِ چھُ اسہِ وۄزُل نار ہیوٗ کرُن، ترٛوٚش ترٛوٚش یوٗتاہ یہِ گژھِ، تیوٗتاہ گژھِ اسہِ پتہٕ سِنِس مزٕ۔ تَلہٕ چھُ مےٚ گیس تھوٚمُت لوٚتُے، لٔتھسٕے پٮ۪ٹھ چھُ یہِ تیار کرُن، یوٗت کال یہِ پوٗرٕ وۄزُل ہیوٗ گژھِ۔ یُتھُے وۄنۍ یہِ تیار گژھِ، تیُتھُے ترٛاوو أسۍ یَتھ پاوڈر مسالہٕ۔ بہٕ ترٛاوٕ یَتھ وۄزٕلۍ مرژٕوانٛگن پاوڈر 2 چمچہٕ، دانہِ وَل پاوڈر چمچہٕ اکھ، نوٗنہٕ چمچہٕ اکھ زٕ، بیٚیہِ ترٛاووس یہِ لیٚدرِ چمچہٕ اکھ۔ تُہۍ یُس تہِ مسالہٕ چھِو سِنِس منٛز استعمال کران، سُہ ہیٚکِو تُہۍ ییٚتٮ۪ن استعمال کٔرِتھ۔ مےٚ ترٛٲے یَتھ یِمے مسالہٕ یِم اسہِ گرِ چھِ موٗجوٗد آسان۔ یہِ مسالہٕ کسہون أسۍ پوٗرٕ پٲٹھۍ تہٕ کرہون أسۍ یہِ تیار لٔتھسٕے پٮ۪ٹھ۔ ییٚتٮ۪ن چھُ اسہِ وۄنۍ یتھ آب ترٛاوُن۔ بہٕ ترٛاوٕ یتھ آبہٕ لیٖٹر اکھ، زیادٕ رس ڈور کرہوس نہٕ کینٛہہ، بس 1 لیٖٹر آب ترٛاوو أسۍ یتھ تہٕ دِمہوس کھلن کھلن۔ تہٕ امہِ پتہٕ چھُ اسہِ یتھ کۄکُر ترٛاوُن، یُس اسہِ تٔلِتھ اوس تھوٚمُت۔ سورُے کۄکُر ترٛاوہوس اوٗرۍ تہٕ لاگو أسۍ وۄنۍ یہِ بیٚیہِ رلاوُن۔ تہٕ یُتھُے یہِ اصل پٲٹھۍ رلہِ، تیُتھُے تھاوو أسۍ یتھ پٮ۪ٹھٕ ڈھکنہٕ تہٕ کرہون أسۍ یہِ لٔتھسٕے پٮ۪ٹھ 10-20 منٹ تیار۔ اگرے اسہِ ماز آسہِ رنُن، ماز ترٛٲیِتھ دِمو أسۍ یتھ پانٛژھ شےٚ سیٖٹی۔ 20 منٹ گٔژھِتھ تُلو أسۍ پٮ۪ٹھٕ ڈھکنہٕ تھوٚد تہٕ سون کۄکُر سیُن چھُ تیار۔ تُہۍ چھِو وٕچھان، رس تہِ چھُ لٲرِتھ روٗدمُت تہٕ یہِ چھُ موٚٹ موٚٹ گوٚمُت تہٕ کۄکُر تہِ چھُ سیٚنیومُت۔ تُہۍ چھِو وٕچھان، زبردست، ماشاء اللہ، تہٕ مزٕ تہِ چھُ یتھ واریاہ اصل گژھان۔ أسۍ ہٮ۪کو یہِ بتس سۭتۍ کھٮ۪تھ یا ژۄچہِ سۭتۍ کھٮ۪تھ، یِتھ کٔنۍ تۄہہِ پسنٛد چھُو۔ وۄمید چھِ زِ تۄہہِ تہِ آسِوٕ یہِ أزیُک کۄکُر سیُن پسنٛد آمُت۔ تُہۍ تہِ رٔنۍزیو یِتھَے کٔنۍ۔ پتہٕ ؤنۍزیو کمنٹ سیکشنس منٛز کیُتھ باسیوٕ تۄہہِ یہِ تہٕ بیٚیہِ کتہِ پٮ۪ٹھ چھِو وٕچھان تُہۍ یِم سٲنۍ ویٖڈیوز۔ بِہِو رۄبس حوالہٕ۔